ہاں میانیو جوانو، میانیو عزیزو، اللہ تعالیٰ نے ییٚلہِ یہِ بیان کوٚر، دوٚپُن، میانہِ محبوبہ، واتبعوا الشہوات، یِم گٔے تابع بٔنِتھ کمن ہٕنٛدۍ؟ شہوات، شہوتٕچ۔ یِمن گٔے شہوتٕچ غلبہٕ، یِمن گٔے گۄنہن ہٕنٛدۍ غلبہٕ، یِم گٔے بے حیا بٔنِتھ، یِم گٔے روگردان بٔنِتھ۔ مےٚ دوٚپ، مولا، پتہٕ کیٛاہ دوٚپُن؟ فسوف یلقون غیا۔ میانہِ محبوبہ، عن قریب کر یِمن پروردگار نارِ جہنمس منٛز دٲخل۔ عن قریب گژھن یِم دٲخل نارِ جہنم کہِ نارس منٛز۔ یِم خواہشاتن تابع بنے، یِم خواہشاتن پتہٕ پتہٕ لٔگۍ، یِم بُرٲین پتہٕ پتہٕ لٔگۍ، یِم بے حیٲین پتہٕ پتہٕ لٔگۍ، یِم موبایلن پٮ۪ٹھ ننگہٕ ناچ وٕچھنہِ لٔگۍ، یِم موبایلن پٮ۪ٹھ بے حیٲیی وٕچھنہِ لٔگۍ، یِم موبایلن پٮ۪ٹھ ہتا بُرٲیی بُرٲیی وٕچھنہِ لٔگۍ۔ میانہِ جوانا، اللہ تعالیٰ کرن بیان، دپان، محبوبہ، عن قریب فسوف یلقون غیا، عن قریب گژھن یِم نارِ جہنمس منٛز۔ غیا ووٚن پروردگارن، عن قریب گژھن نارِ جہنمس منٛز۔ یہِ چھُ قرآنن کوٚرمُت بیان، دوٚپُن، یہِ چھِ جہنمس منٛز اکھ جاے، یتھ منٛز یِم بے نمٲز گژھن، یتھ منٛز یِم زنا خور گژھن، یتھ منٛز یِم منکر اسلام گژھن۔ فرماوان، تیٚلہِ کم گژھن کامیاب؟ اللہ تعالیٰ ہن کوٚرنس بیان، الا من تاب، سوائے گژھن نہٕ تِم جہنمس میانہِ نبی، یِمو امہِ پتہٕ توبہٕ کوٚر، یِم استغفار کرنہِ آیہِ ذاتِ ذوالجلال حضرت اللہ، یِم پروردگار سٕنٛدِ بارگاہہِ منٛز لوگ ودُن، یِمو خداے سٕنٛدِ بارگاہہِ منٛز لٲج عاجزی کرٕنۍ۔ میرے جوان، مےٚ وَن، کٔمِس چھِ پتہ اسہِ منٛز کر یی موت، کر نیرو ییٚمہِ دُنیا؟ کسی کو پتا ہے، کسی کو اس موت کی خبر ہے؟ جب کسی کو پتا نہیں، رب دپان، ومن یعمل مثقال ذرة خیرا یرہ۔ دوٚپنَے، ہتا لۄکٹہِ سے لۄکُٹ گۄناہ تہِ مہٕ کر۔ خدا چھُے دپان، بہٕ وٕچھے قیامت کہِ دۄہ چانٮ۪ن تِمن عملن کُن تہِ، یِم ژےٚ لۄکٕٹۍ گۄناہ آسن کٔرمٕتۍ کائناتس منٛز، تِمن تہِ دِیہِ سزا ذاتِ ذوالجلال حضرت، تِمن لۄکٹٮ۪ن گۄناہن تہِ دِیہِ سزا پروردگار عالمین۔ رب دپان، ومن یعمل مثقال ذرة شرا یرہ۔ رب دپان، ہتا تِمن لۄکٹٮ۪ن کامٮ۪ن تہِ دِیہِ اجر ذاتِ ذوالجلال حضرت اللہ، یِم ژےٚ دُنیاہس منٛز کٔرمٕژ آسن۔ اگر ژےٚ دُنیاہس منٛز کٔنۍ آسٮ۪تھ ڈٲجمٕژ، دوٚپمُت آسٮ۪تھ، وا، یپٲرۍ چھُ پکن والٮ۪ن گژھان ایٖزا، یپٲرۍ چھُ پکن والٮ۪ن گژھان تکلیف، یپٲرۍ چھُ پکن والٮ۪ن یِوان ایٖزا تہٕ نۄقصان گژھان۔ اگر ژےٚ یہِ کٔنۍ ڈٲجمٕژ آسٮ۪تھ سڑکہِ پکان پکان، رب چھُے دپان، اتھ کٔنۍ ڈالنس تہِ دِمے قیامت کہِ دۄہ اجر۔ ومن یعمل مثقال ذرة شرا یرہ۔ ہتا لۄکٹہِ سے لۄکُٹ گۄناہ آسہِ، لۄکٹہِ سے لۄکُٹ ثواب آسہِ، رب چھُے دپان، یہِ تہِ ٲسۍ زِ نہٕ ترٛاوان کینٛہہ۔ لۄکٹہِ سے لۄکُٹ گۄناہ آسہِ، رب چھُے دپان، یہِ تہِ ٲسۍ زِ نہٕ کران۔ کیا پتا کس گناہ پہ خدا ناراض ہو جائے، کیا پتا کس گناہ پہ میرا رب ناراض ہو جائے، کیا پتا کتھ گۄناہس پٮ۪ٹھ گژھِ ناراض ذاتِ ذوالجلال حضرت اللہ۔ میانہِ نبی، الا من تاب، سوائے گژھن نہٕ تِم گۄنہگار، سوائے گژھن نہٕ تِم جہنم، یِمو کیٛاہ کوٚر چانہِ بارگاہہِ منٛز؟ توبہٕ کوٚرُکھ، وآمن وعمل صالحا۔ میانہِ نبی، بیٚیہِ گژھن نہٕ تِم گۄنہگار، تِم گژھن نہٕ جہنمس منٛز کینٛہہ، یِمو کیٛاہ کرِ عملہِ؟ نیک عمل کرکھ، رٕژ عمل کرکھ۔ میانہِ محبوبہ، عن قریب یی یِمن منٛز اکھ جماعتا، اکھ جماعتا درٛاے امہِ منٛز وۄنۍ تِژھ، یِمو انکار کوٚر نمازو نِش تہِ۔ رب دپان، فویل للمصلین الذین هم فی صلاتهم ساہون۔ رب دپان، ہتا وٲل بنہِ تِمن نمازن، وٲل جہنم۔ وٲل بنن تِمن نمازن، جہنم یِن تِمن نمازن۔ ہتا برباد گژھن تِم نمٲزۍ، ہلاک گژھن تِم نمٲزۍ، یِم پننیو نمازو نِش بے خبر روٗدۍ، یِم پننیو نمازو نِش بے خبر روٗدۍ۔ میانیو جوانو، وٲل تِمن نمازن، یِم نمازو نِش بے خبر روٗدۍ۔ مےٚ دوٚپ، میانہِ ربا، میانہِ حبیب، تِم کم گٔے یِم پننیو نمازو نِش بے خبر روٗدۍ، یِم پننیو نمازو نِش دوٗر روٗدۍ، یِم پننیو نمازو نِش غٲفِل روٗدۍ؟ میانہِ محبوب، تِم کم گٔے؟ حضور علیہ الصلوۃ والسلام سُنٛد یار، تفسیر دان حضرت ابن عباس رضی اللہ عنہ گوٚو کھڑا۔ دوٚپُن، اے عباس، وۄنۍ اسہِ وَن تہٕ، نماز ضایع کرن وول کُس گوٚو؟ نماز ضایع کرن وٲلۍ کم گٔے؟ نمازن کوتاہی کرن وٲلۍ کم گٔے؟ برباد کم گژھن؟ ہلاک کم گژھن؟ جہنمس کم گژھن؟ حضرت عباس رضی اللہ عنہ گوٚو کھڑا۔ دوٚپُن، نمازن ضایع کرن وول گوٚو نہٕ سُے یوت کینٛہہ یُس نہٕ نمازے پرِ۔ تٔمۍ سُے یوت ووٚنُکھ نہٕ نماز ضایع کرن وول۔ سُہ تفسیر دان چھُ بیان کران، یُس نبی سٕنٛدِس دورس منٛز قرآن مقدسس کیٛاہ اوس کران؟ تفسیر۔ فرماوان عباس رضی اللہ عنہ، دپان مےٚ دوٚپ میانہِ محبوبہ تیٚلہِ کم؟ عباس کران بیان، دپان سُہ تہِ چھُ تِمو نمازِ گُزارن منٛز، سُہ تہِ چھُ تِمو ہتا نمازن ضایع کرن والیو منٛز۔ مےٚ دوٚپ میانہِ عباس کُس؟ دوٚپُن ییٚمۍ نمازِ ظہر پوٚر، ییٚمۍ نمازِ ظہرٕچ اذان بوز، پتہٕ کٔرٕن تاخیر، دوٚپُن وُنہِ پر، وُنہِ پر، وُنہِ پر۔ پتہٕ آیہِ نہٕ نمازِ ظہر پرنہٕ کینٛہہ، یوٚتام نمازِ عصر گوٚو، دیگر گوٚو دٲخل۔ دوٚپُن امہِ پتہٕ آو، امہِ پتہٕ لٲجِن نمازِ ظہر ادا کرٕنۍ، امہِ پتہٕ دوٚپُن وۄنۍ پرٕ بہٕ نمازِ ظہر نمازِ عصرس منٛز۔ عباس دپان یہِ تہِ چھُ نمازن ضایع کرن والیو منٛز، یہِ تہِ چھُ نمازن برباد کرن والیو منٛز۔ مےٚ دوٚپ عباس، أمۍ نماز پٔر، یہِ نمازِ ظہر چھُ ادا کران۔ دوٚپُن سۄ کۄس نماز گٔے یۄس نماز نہٕ وقتس پٮ۪ٹھ ادا یی کرنہٕ؟ سۄ کۄس نماز گٔے یۄس نماز نہٕ پننِس مقرر وقتس پٮ۪ٹھ نماز یی ادا کرنہٕ؟ ہتا علمدارن ونے تمے وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی، بے وقتٕچ نماز مذاق تہٕ خندو، بے وقتٕچ نماز چھے شرمندگی۔ ولا میانہِ عزیز، میانہِ جوان، تمی ووٚن خداین، وٲل بنن تِمن نمازن، وٲل بنن تِمن نمازن، یِم نمازو نِش بے خبر روٗدۍ، یِمن نہٕ پَیی أسۍ کیٛاہ چھِ پران، أسۍ کیٛاہ چھِ کران، یِمن نہٕ پَیی أسۍ کَمہِ آیہِ چھِ نماز پران۔ علامہ اقبالن دوٚپ، وہ ایک سجدہ جسے تو گراں سمجھتا ہے، وہ ایک سجدہ جسے تو گراں سمجھتا ہے، ہزار سجدوں سے دیتا ہے آدمی کو نجات۔ عباس دپان سُہ نماز گُزار تہِ ذلیل، سُہ تہِ رسوا، سُہ تہِ خارِ ذلیل، ییٚمۍ نماز پٔر مگر وقتس ڈٔلِتھ۔ ییٚمۍ نماز پٔر وقتس ڈٔلِتھ۔ یہِ اوس سُہ آقا، أمۍ سٕے گُزرے پنٕنۍ بیٚنہِ۔ ییٚلہِ أمۍ انتقال پر ملال کوٚر، فرماوان، أہنٛزِ بیٚنہِ کوٚر انتقال۔ دوٚپُن، بوے تُج یہِ پنٕنۍ بیٚنہِ تہٕ کٔرٕن دفن۔ ییٚلہِ دفن کفن وولنس، سرٛان کوٚرنونس، غسل دیاونونس، امہِ پتہٕ تُجِن یہِ پنٕنۍ بیٚنہِ تہٕ کٔرٕن دفن۔ ییٚلہِ دفن کٔرٕن، قبرِ منٛز ترٛٲوٕن پنٕنۍ ہمشیر۔ فرماوان، یہِ چھُ أمِس میٚژ ترٛاوان، لاد بنٛد کران۔ أمِس پیوٚو پنُن بٔٹوٕ أتھۍ قبرِ اندر۔ یہِ گوٚو مٔشِتھ أتھۍ قبرِ اندر۔ ییٚلہِ اورٕ واپس آو، أمِس پیوٚو گرِ یاد، دوٚپُن، بٔٹوَے گوٚو مٔشِتھ قبرِ اندر۔ یہِ ووت صُبحس، روٗد کیُتھُے ووت، پننہِ بیٚنہِ قبرِ نزدیٖک گوٚو، نزدیٖک ووت، اتہِ وُچھُن قبر کھُلٲوٕن، اتہِ وُچھُن پنٕنۍ بیٚنہِ در عذاب، أمِس وُچھُن مستس گنٛڈ کٔرِتھ کھۄرٕ نٮ۪ٹھن سۭتۍ، أمِس وُچھُن عذاب، أمِس وُچھُن اتہِ واریاہ قبرِ منٛز خطرناک عذاب۔ یہِ آو اورٕ واپس، أمۍ دوٚپ پننہِ ماجہِ، یہِ چھُ ودان، یہِ چھُ اوٚش ترٛاوان۔ دوٚپُن، موج ؤژھٕس، گوٚبرا ودان کیٛازِ چھُکھ، اوٚش کیٛازِ چھُکھ ترٛاوان؟ دوٚپُن، موج میٛٲنی، مےٚ وَن تہٕ میٛٲنۍ بیٚنہِ کیٛاہ کٲم ٲس کران دُنیاہَس منٛز؟ دوٚپنَس، کیٛازِ، کیٛاہ وجہ؟ دوٚپنَس، موجی، ژٕ وَن مےٚ گۄڈٕ، سۄ کۄس عملا ٲس تَمہِ آیہِ کران؟ دوٚپنَس، کیٛازِ، کیٛاہ دٔلیٖل گوٚبرا؟ دوٚپُن، مےٚ وُچھ پننہِ بیٚنہِ زبردست عذاب چلان قبرِ اندر۔ مےٚ گٔیے بٔٹوٕ مٔشِتھ میٛٲنۍ موجی، پٔرٕس گٔیَم مٔشِتھ، یِہوٚے قبر کھوجم۔ أمِس پننہِ بیٚنہِ وُچھُم عذاب چلان، أمِس وُچھُم زبردست عذاب چلان۔ مےٚ دوٚپ، میٛانہِ خدایا، اَمہِ عذاب نِش دِ نجات۔ خداوندا، مےٚ کٔر بیٚیہِ یہِ قبر بنٛد۔ اورٕ آس واپس گرٕ ووتُس، ماجہِ ووٚنُم، میٛٲنۍ موج، مےٚ وَن تہٕ یہِ کۄس کٲم ٲس اَمہِ آیہِ کران، ییٚمیُک أمِس سزا چھُ قبرِ منٛز میلان؟ فرماوان، موج ؤژھٕس واپس، دوٚپنَس، گوٚبُر میٛانیا، چٲنۍ بیٚنہِ ٲس نیک صالح، اصل ٲس، مگر اکھ چیٖز ٲس أمِس کمی ٲسٕس۔ دوٚپنَس، گوٚبرا موجی، وَنہِ کیٛاہ کمی؟ دوٚپنَس، اذان ٲس گژھان، یہِ ٲس نمازِ منٛز تاخیر کران، یہِ ٲس نہٕ نماز وقتس پٮ۪ٹھ پران کینٛہہ، بے وقت ٲس پنٕنۍ نماز ادا کران۔ دوٚپنَس، موجی، تَمہِ کُے تہِ چھُ تٔمِس قبرِ اندر سزا، سۄ ٲس یہِ بے وقت نماز ادا کران، تٔمِس وُچھُے مےٚ قبرِ اندر بے وقت نمازِ پٮ۪ٹھ زبردست سزا۔ میانہِ جوانا، یہِ گوٚو بے وقت نماز پرٕنۍ، یُس نہٕ وۄنۍ پری نماز، تٔمِس کوٗتاہ سزا؟ تٔمِس فرمو نبی پاک علیہ الصلوۃ والسلام، تٔمِس فرمو حضور علیہ الصلوۃ والسلام، دوٚپُن، قیامت کہِ دۄہ ییٚلہِ یہِ شخص بُلاونہٕ یی، قیامت کہِ دۄہ ییٚلہِ یہِ گُنہگار بُلاونہٕ یِن، قیامت کہِ دۄہ ییٚلہِ یِم بے حیا، بے شرم، روگردان انسان بُلاونہٕ یِن، دوٚپُن، اتی کرن جنتس منٛز یِمن جہنمی سوال۔ کیٛاہ کرنکھ؟ جنتس منٛز کرنکھ جہنمی سوال۔ سوال کیٛاہ کرنکھ جہنمی؟ یِم دِن یِمن سوال، دپنکھ، اے جہنمیو، اے جنتیو، اسہِ ؤنۍتو، اے جنتیو، اسہِ ؤنۍتو، تُہۍ کم چیٖزن واتنٲونو، جنتی ونن جہنمین، تُہۍ کم چیٖزن واتنٲونو جہنمس منٛز؟ فرماوان، یِم دِن اورٕ جواب، یِم کرن اورٕ بیان یِمن واپس، دپان، ییٚلہِ یِم جنتی یِمن سوال کرن، ییٚلہِ جنتی یِمن جہنمی یِمن سوال کرن، دپن، "کلا بل تحبون فی جنات"، دپن، یِم جنتی آسن جنتہٕ کٮ۪ن باغن منٛز نژان، یِم جنتی آسن جنتہٕ کٮ۪ن باغن منٛز نژان، عٲش کران۔ دپان ییٚلہِ یِم جنتی جہنمی وٕچھن جنتہٕ کٮ۪ن باغن منٛز نژان، اتی دِنکھ اورٕ جواب، سوال کرنکھ یِم جنتی، یتساءلون عن المجرمین۔ اے مجرمو، اے گنہگارو، اے بے حیا انسانو، اے بے شرم انسانو، اے جہنمس منٛز گژھن والو، اسہِ ؤنۍتو تُہۍ کمہِ چیٖزن واتنٲونو جہنمس؟ اسہِ ؤنۍتو تُہۍ کمہِ چیٖزن واتنٲونو یور؟ دپان یِم دِن اورٕ، عن المجرمینن کرن یِم سوال، یِم دِنکھ اورٕ واپس جواب، ما سلککم فی سقر۔ اے جہنمیو، تُہۍ ؤنۍتو تُہۍ کٔمۍ واتنٲونو یتھ جہنمس، یتھ جہنمس، یتھ نارس کٔمۍ واتنٲونو؟ جنتی وننکھ، یِم جہنمی وننکھ اورٕ واپس سوالس جواب، قالوا لم نک من المصلین۔ أسۍ ٲسۍ نہٕ دُنیاہس منٛز کیٛاہ پران؟ تُہۍ چھِوا ییٚتہِ؟ أسۍ ٲسۍ نہٕ دُنیاہس منٛز کیٛاہ پران؟ نمازٕے۔ جہنمی دِن جنتین کیٛاہ جواب؟ کیٛاہ دِنکھ جواب؟ أسۍ ٲسۍ نہٕ دُنیاہس منٛز پران، تمی چیٖزن واتنٲے کوٚت؟ جہنمس۔ یہِ ونان جہنمی جنتین۔ اور امہِ پتہٕ دپنکھ واپس یِم بیٚیہِ واپس۔ دپنکھ، بیٚیہِ کیٛاہ ٲسِو دُنیاہس منٛز کران؟ جنتی وننکھ، بیٚیہِ کیٛاہ ٲسِو دُنیاہس منٛز کران؟ یہِ چھُ قرآن کران بیان، سورہ مدثر۔ دپان، ولم نک نطعم المسکین۔ أسۍ ٲسۍ نہٕ بیٚیہِ مسکیٖنن کھیاوناوان چاوناوان کینٛہہ۔ أسۍ ٲسۍ نہٕ بیٚیہِ بے کسن کھیاوناوان چاوناوان کینٛہہ۔ أسۍ ٲسۍ نہٕ بیٚیہِ تِمن انسانن مدد کران کینٛہہ، یِم بے حیا، یِم بے شرم دِن جواب۔ اسہِ نِش اوس کانٛہہ مسافر یِوان، کانٛہہ مسافر اوس یِوان، دِیِو نا خۄداے سٕنٛدِ نٲوۍ کینٛژھا۔ أسۍ ٲسۍ پننٮ۪ن چندن قُلُف کران، أسۍ ٲسۍ پننٮ۪ن ٹرنکن قُلُف کران، أسۍ ٲسۍ پننِس مالس تھاوان رٲچھ دار، مگر یتیٖمن تہٕ مسکیٖنن۔ ادا میانہِ جوان، قرآن اوس برونٛہہ کنہِ۔ رب دپان، وٲل بنن تِمن نمازن، یِم نمازن منٛز کوتاہی کرن، یِم نمازن منٛز سستی کرن، یِم نمازن منٛز تاخیر کرن۔ وٲل بنن تِمن نمازِ گزارن، جہنم یِن تِمن نمازن، یِم نہٕ وقتس پٮ۪ٹھ کیٛاہ پرن۔ ظہرُک ٹائم، أمِس نہٕ کانٛہہ کٲمٕے، یہِ چھُ توتہِ ژھٕنان تاخیر۔ جہنمی دِوان یورٕ سوالس جواب، أسۍ ٲسۍ نہٕ دُنیاہس منٛز کانٛہہ کران کیٛاہ پران؟ قالوا لم نک من المصلین۔ أسۍ ٲسۍ نہٕ دُنیاہس منٛز کیٛاہ پران؟ دوٚیِم چیٖز کیٛاہ وننکھ؟ ولم نک نطعم المسکین۔ أسۍ ٲسۍ نہٕ بیٚیہِ مسکیٖنن کھیاوناوان چاوناوان، أسۍ ٲسۍ نہٕ غریٖبن پٮ۪ٹھ پنُن اتھٕ تھاوان، أسۍ ٲسۍ نہٕ مسکیٖنن پٮ۪ٹھ پنُن اتھٕ تھاوان کینٛہہ۔ میانہِ جوانا، یِمن مسکیٖنن پٮ۪ٹھ دستِ مبارک تھوو جناب محمد رسول اللہ۔ ہتا کِتھ پٲٹھۍ میانہِ عزیزا، نبی پاک چھُ نیران عیٖد نماز پرناونہِ، حضور علیہ الصلوۃ والسلام چھُ عیٖد نماز پرناونہِ گژھان۔ فرماوان، وتہِ چھِ سمکھان اکھ جوانا، لۄکُٹ معصوٗم بچہ، اتہِ وٕچھن واریاہ بچہِ گِنٛدان، ہتا یِمے عٲش تہٕ آرام سان گِنٛدان۔ حضور علیہ السلامس گوٚو اپٲرۍ گُزر، یُتھُے گُزر گوٚس، اتہِ وٕچھُن جوانا لۄکُٹ معصوٗم بچہِ، یہِ وٕچھُن زبردست پریشان، أمِس وٕچھُن چشمانہِ مبارکو کِنۍ اوٚش وسان، أمِس وٕچھُن زبردست اوٚش ہاران۔ دوٚپنس، گوٚبرا، تلا یوٗرۍ ور، کیٛاہ دلیٖل؟ از عیٖد، نۄمے بچے چھِ گِنٛدان، نۄمے چھِ گِنٛدان، نۄمے چھِ زبردست نٔے پلو لٲگمٕتۍ، ژٕ کیٛازِ چھُکھ یوٗت ودان؟ ژٕ کیٛازِ چھُکھ اوٚش ترٛاوان؟ ژٕ کیٛازِ چھُکھ اوٚش ہاران؟ دوٚپنس، اے جوان، اے جوان، ژےٚ ما پتہ، اے عرب کے رہنے والے، ژےٚ ما پتہ مےٚ کیٛاہ مصیبتا چھُ آمُت، مےٚ کُس غما چھُ آمُت؟ دوٚپنس، کیٛاہ دلیٖل گوٚبرا؟ دوٚپنس، اے عرب کے جوان، بہٕ کیٛاہ وَنَے؟ دوٚپنس، نہ وَن، کیٛاہ دلیٖل، کیٛاہ وجہ؟ دَپان، یہِ معصوٗم بچہِ ووٚتھ، أمۍ ووٚن پَنُن حال کٔمِس؟ رسول پاک علیہ الصلوۃ والسلامس۔ یُتھُے حضوٗرن ووٚنُن، دوٚپنس، بابہٕ میانہِ، اے کائنات کہِ نبی، بہٕ کیٛاہ وَنَے؟ دوٚپنس، وَن دلیٖل کیٛاہ؟ دوٚپنس، میٲنۍ مٲلۍ چھُ کوٚرمُت بیٛاکھ نکاح۔ کیٛاہ چھُ کوٚرمُت؟ بیٛاکھ نکاح۔ تِم چھِ مےٚ زبردست وۄنۍ سزا دِوان، ایذا دِوان، تکلیف دِوان۔ تٔمِس زاے پنٕنۍ بیٚیِس زنانہِ ہٕنٛدۍ شُرۍ۔ سُہ چھُ تِمنٕے واو کران، تِمنٕے پالان، تِمنٕے پوسان، تِمنٕے نٔے پلو انان، تِمنٕے کیٛاہ تام کران۔ اے نبی، بہٕ چھُسن ترٛوومُت تنہِ تنہا۔ مےٚ ما یتھ دُنیاہس منٛز وۄنۍ کانٛہہ سہارا یا رسول اللہ؟ مےٚ ما وۄنۍ دُنیاہس منٛز کانٛہہ یتیٖمس ما کانٛہہ سہارا؟ مےٚ بے کسس ما کانٛہہ تھوٚد تُلن وول میانہِ نبی؟ بہٕ چھُس دپان، نۄم چھِ گِنٛدان، نۄم چھِ ڈُکان، نۄم چھِ پھلان، نۄمن چھِ نٔے پلو لٲگِتھ، مگر مےٚ کُس دی یا رسول اللہ؟ مےٚ کُس نی پنُن گرٕ؟ میانہِ محبوب علیہ السلام۔ دپان حضور علیہ السلامن روٚٹ یہِ بچہٕ نالہٕ متہِ۔ دوٚپنس، گوٚبرا، یتھ کتھِ پٮ۪ٹھ چھُکھ خۄش؟ دوٚپنس، کتھ حض کتھِ پٮ۪ٹھ یا رسول اللہ؟ دوٚپنس، ژےٚ بنی دُنیاہُک نبی، کائناتُک نبی مول۔ کیا تو اس بات پہ خوش نہیں ہے میرے بیٹے؟ کیا تجھے میں اپنا باپ نہ بنا لوں؟ دوٚپنس، میانہِ محبوبا، امہِ کھۄتہٕ کیٛاہ خوش نصیبی گژھِ آسٕنۍ؟ دوٚپنس، یتھ کتھِ پٮ۪ٹھ چھُکھ نا خۄش؟ چٲنۍ موج بنہِ حضرت عائشہ صدیقہ رضی اللہ عنہا۔ یتھ کتھِ پٮ۪ٹھ چھُکھ نا خۄش؟ چٲنۍ بیٚنہِ بنہِ حضرت فاطمہ الزہرا۔ ہتا میانیو جوانو، نبی پاک فرماوان، مسکینن تھٲیِو اتھٕ پٮ۪ٹھ، مسکینن کٔرِو درگُزر، مسکین کھیاونٲوُکھ تہٕ چاونٲوُکھ، مگر ازا لوٚگ یتیٖمنٕے کھیٚنہِ، ازا لوٚگ یتیٖمنٕے ہُنٛد حق کھیوٚن، ازا لوٚگ مسکینن ہُنٛدُے حق کھیوٚن۔ یپٲرۍ چھُ مول مران میٲنِس جوانس، میٲنِس لۄکٹِس معصوم بچس، یپٲرۍ چھُ بوے بیٛاکھ آسان، یہِ دپان، ولہٕ أہنٛز پراپرٹی بنے میٲنی، ولہٕ أہُنٛد یہِ حصہٕ بنیو میونُے۔ میانہِ جوان، یِہوٚے چھا دیندٲری؟ یِہوٚے چھا اسلام؟ یِہوٚے چھا قرآن؟ دپان یِمن جہنمین کرن سوال، اے ؤنِو سا، تُہۍ کٔمۍ واتنٲونو کوٚت؟ یِم کیٛاہ دِن اورٕ جلامہِ جواب؟ یِم کیٛاہ دِن اورٕ واپس جواب؟ دپان، ولم نک نطعم المسکین۔ أسۍ ٲسۍ نہٕ دُنیاہس منٛز کیٛاہ کھیاوناوان؟ مسکین ٲسۍ نہٕ کھیاوناوان، یتیٖمن ٲسۍ نہٕ اتھٕ تھاوان پٮ۪ٹھ، یتیٖمن ٲسۍ نہٕ درگُزر کران کینٛہہ، یتیٖم ٲسۍ نہٕ گرٕ ژھانڈان کینٛہہ۔ میانہِ جوانا، ییٚلہِ نبی پاک یتیٖمن کھیاوناے، ییٚلہِ حضور مسکینن کھیاوناے، ییٚلہِ نبی پاک یتیٖمن دستہِ مبارک پٮ۪ٹھ تھایہِ، رب دپان، یِم کرن انکار، یِم دپان، نا نا، ہتا وۄنۍ چھا یِمنٕے متٮ۪ن پتہٕ پتہٕ پکُن، وۄنۍ چھا یِمنٕے مسکینن اسہِ معاونت کرٕنۍ، وۄنۍ چھا یِمنٕے مسکینن اسہِ اتھٕ تھاوُن پٮ۪ٹھ دۄہے دۄہس راتس پٮ۪ٹھ؟ وۄنۍ میانہِ جوانا، رزق دیُتنَے ذاتِ ذوالجلال حضرت اللہ۔ رب چھُے دپان، اگر وۄنۍ میانہِ وتہِ منٛز یہِ خرٕچ کرکھ، بہٕ کرے امہِ کھۄتہٕ دۄگنہٕ عطا، بہٕ دِمے امہِ کھۄتہٕ زیادٕ۔ مگر ییٚلہِ ژٕ ادا کرکھ از دربارِ ذاتِ ذوالجلال حضرت، یِم دِن بیٚیہِ اورٕ جواب، دپنس، وکنا نخوض مع الخائضین۔ أسۍ ٲسۍ بیٚیہِ تِمن نِش بیٚہوان، یِم کیٛاہ ٲسۍ کران؟ تُہۍ چھِوا ییٚتۍ؟ یِم کیٛاہ ٲسۍ کران؟ فاسق کلام، فضوٗل کلام ٲسۍ کران۔ ییٚلہِ أسۍ تِمن جوانن نِش بیٚہوان، ییٚلہِ تِمن فضوٗل کلام کرن والٮ۪ن نِش أسۍ بیٚہوان، ژٕ تہٕ بہٕ، اَسہِ تہِ گژھن خۄش تِم کلام بوزٕنۍ۔ چھُنہ؟ تِم لغو کلام گژھن خۄش بوزٕنۍ۔ ییٚلہِ وۄنۍ کانٛہہ دیٖنی کلام وَنٮ۪س، أمِس چھُ کلس کران دود، کر بدل کینٛہہ کتھا۔ کوٗتاہ دیٖن آسہِ یوٚت مَٹہِ۔ یہِ چھُ أزِکۍ کلام، أزکہِ جوان سٕنٛدۍ۔ تَلہ بدلاو ٹاپِک، بدلاو پَنُن، کر چینج۔ مےٚ دوٚپُس، کیٛازِ؟ دوٚپُن، مومِنَس ییٚلہِ کلام کران، مومِنَس برونٛٹھ کَنہِ ییٚلہِ جنتُک تذکرٕ کران، أمِس دِل خۄش گژھان، یہِ گژھان خوشی دِلس منٛز۔ لیکن مومِنَس برونٛٹھ کَنہِ ییٚلہِ جہنمُک اظہار کران، مومِن چھُ گژھان غمگیٖن، مومِنَس چھُ چشمو کِنۍ اوٚش وسان، مومِن چھُ ودان، مومِنَس چھُ گژھان خۄش، مومِن چھُ خۄش گژھان جنتہٕ کٮ۪ن کلامن پٮ۪ٹھ، مومِن چھُ غمگیٖن گژھان جہنم کٮ۪ن کلامن پٮ۪ٹھ۔ لیکن ییٚلہِ جوانس نِش کرو کلام، از چھُ میٲنۍ جوانن سُے دوست تھوٚومُت، ییٚمِس لڑکی ژرِ آسان پھسان، یُس لڑکین پتہٕ پتہٕ پکان وول آسہِ نا، بہٕ چھُس پتہٕ دپان، مےٚ دِتن اکھا، مےٚ دِتُکھ أکۍ سُنٛد نمبرا۔ بہٕ تہِ کرٕ ہا یِم فحش کامہِ، بہٕ تہِ کرٕ ہا یِم فضوٗل کامہِ، بہٕ تہِ کرٕ ہا یِم لغو کامہِ، بہٕ تہِ کرٕ ہا یہِ ننگہٕ ناچ تہٕ فِلمہٕ تہٕ ڈرامہ لاگہٕ ہا بہٕ تہِ وٕچھُن۔ رب دپان، یِم جہنمی دِن اورٕ جواب، وَكُنَّا نَخُوضُ مَعَ الْخَائِضِينَ۔ یِم دِن اورٕ کرٛٮ۪کھ، دپنکھ، أسۍ ٲسۍ دُنیاہس منٛز تِمن نِش بیٚہوان، یِم کیٛاہ ٲسۍ چٮ۪وان؟ شراب ٲسۍ چٮ۪وان۔ أسۍ ٲسۍ دُنیاہس منٛز تِمن نِش بیٚہوان، یِم کیٛاہ ٲسۍ کران؟ زنا ٲسۍ کران، بدکٲری ٲسۍ کران، بے حیٲیی ٲسۍ کران، منشیات ٲسۍ وٕچھان، فِلمہٕ تہٕ ڈرامہ ٲسۍ وٕچھان۔ تٔمی چیٖزن واتنٲے کوٚت؟ اکھ ٲسۍ نہٕ پران، بیٚیہِ ٲسۍ نہٕ کھیاوناوان، بیٚیہِ ٲسۍ بیٚہوان تِمن نِش، یِم فحش کلام ٲسۍ کران۔ پتہٕ کیٛاہ فرماوان؟ دپان، وَكُنَّا نُكَذِّبُ بِيَوْمِ الدِّينِ۔ ییٚلہِ أسۍ کانٛہہ اوس ونان، ہو، قیامت چھُو نا یاد پٮ۪وان؟ ییٚلہِ أسۍ کانٛہہ اوس ونان، ہو، ٲخرت چھُو نا یاد پٮ۪وان؟ ییٚلہِ أسۍ کانٛہہ اوس ونان، ہے، قبر ہا چھو، قبرِ ہا چھُو وسُن ڈاے گز زمیٖنس، وسُن چھُے پانس، لذتَے لرا، لذت کتھ کے؟ علمدارن ووٚن نَے، ژےٚ بلڈنگن پٮ۪ٹھ بلڈنگ چھُکھ بناوان، ژےٚ بلڈنگن پٮ۪ٹھ بلڈنگ چھُکھ بناوان، ژےٚ مکانن پٮ۪ٹھ مکان چھُکھ بناوان، ژےٚ صوفا سیٹس پٮ۪ٹھ صوفا سیٹ چھُکھ انان، ژےٚ گاڑٮ۪ن منٛز گاڑِ چھُکھ انان۔ میانہِ جوانا، ٲخر گرس کُن چھتا نظر کٔرمٕژ؟ تتھ بلڈنگ کُن چھتا نظر کٔرمٕژ؟ تِمن ڈاے گز زمیٖنن کُن چھتا نظر کٔرمٕژ؟ یِمن ڈاے گز زمیٖنن اندر پگاہ ژےٚ والنَے، ییٚتہِ نہٕ ژےٚ مول تہِ بکار یی، ییٚتہِ نہٕ ژےٚ موج تہِ بکار یی، ہتا ییٚتہِ نہٕ ژےٚ بوے تہِ بکار یی۔ یتھ ووٚنُے قرآنن، یوم یفر المرء۔ المرء من أخيه وأمه وأبيه۔ دوٚپنَے ہتا، ییٚمہِ دۄہ بوے پننِس بٲیِس نِش ژَلہِ، ییٚمہِ دۄہ مول پننِس نیٚچوِس نِش ژَلہِ، ییٚمہِ دۄہ کوٗر پننہِ ماجہِ نِش ژَلہِ، میرے جوانو، کبھی تم نے اس کا غور کیا ہے؟ دٔپِو نا نا، اَسہِ پوٚر قرآن، مگر قرآن پٔرِتھ کوٚر قرآن اِگنور۔ اَسہِ پوٚر قرآن، مگر قرآن پٔرِتھ کٔر نہٕ قرآنس پٮ۪ٹھ عمل۔ اَسہِ پوٚر قرآن، مگر قرآن پٔرِتھ تھوٚو قرآن بالایہِ تاخ۔ میرے جوانو، رب تمہیں پکڑے گا، رب ہمیں سوال کرے گا، رب تجھے پوچھے گا، بتا تیری جوانی کا کیا کیا ہے، بتا تیرے آنکھوں نے کیا کیا ہے، بتا تمہارے ہاتھوں نے کیا کیا ہے۔ میرے جوان، تجھے میرا رب کبھی بولنے کی سکت نہیں رکھے گا۔ قیامت کے دن رب تیری زبان پہ مہر لگا دے گا۔ قیامت کے دن تیرے منہ بند کیے جائیں گے۔ مولا تو بولے گا کون؟ قرآن ونان دوٚپُن، وتکلمنا ایدیہم، کلام تیرے ہاتھ کریں گے۔ کلام تیرے، ییٚتہِ چھُوا؟ فِکرِ چھُوا تران؟ کِنہٕ شۄنٛگتھٕے چھُو؟ یہِ چھُوا پتہ بہٕ کیٛاہ چھُس پران؟ یہِ چھُ قرآن۔ قرآن ونان، جہنمی ونان یِمن، دپنکھ، ہے، أسۍ کٔمۍ چیٖزن واتنٲے جہنمس؟ گۄڈٕنیُک چیٖز کیٛاہ ووٚننکھ؟ أسۍ کیٛاہ ٲسۍ نہٕ پران؟ تُہۍ چھِوا پران؟ کٔژ وقت؟ اللہ، کُس کُس؟ سٲری ہا؟ ماشاء اللہ۔ پٔرۍزیو، نماز پٔرۍزیو۔ کیٛازِ نمازٕے چھُ سُہ عمل یُس أکِس اِنسانس تمام بُرٲیو نِش چھُ بچاوان۔ نمازٕے چھُ سُہ عمل۔ کیٛازِ اگر نہٕ نماز تُہۍ پٔرِو، تیٚلہِ گٔژھِو بے حیٲیی کُن تُہۍ زیادٕ رٲغب۔ تُہۍ پٔرِو نماز، تُہۍ وٕچھِو، یہِ چھا رُکاوان بے حیٲیی نِش کِنہٕ کینٛہہ۔ پریکٹیکل ہو گیا ہے، اب کیا ہے۔ جوان، یہِ چھِ غفلت آسان کُنہِ ٹایمس، لیکن ٲخٕر چھِ یہِ غفلت پٮ۪وان ترٛاوٕنۍ۔ پتہٕ چھُ انسان پٮ۪وان سادس، ییٚلہِ نہ تٔمِس کُنہِ قٕسمُک پتہٕ اللہ تعالیٰ بچٲیِن مُصیبت چھُ یِوان، پتہٕ چھُ یہِ پران نٮ۪ماز تہِ۔ ییٚتہِ اگر نہٕ کٲنٛسہِ ماجہِ بیٚنہِ 2 ؤرین بنہِ نہٕ بچے، بچے چھُس نہٕ بنان 2 ؤرین، سُہ چھُ تہجد تہِ پران۔ کمہِ موٗجوٗب؟ یہِ چھُنہ اکھ مُصیبت اکھ أمِس آسان۔ یہِ چھُ أمِس جوانس تہِ آسان۔ توٚتام چھِ آسان یہِ رنگ رٔلیا مناوان، ہے؟ توٚتام چھِ آسان یہِ میک اپ، بیوٹی پارلر، کپٲرۍ تام، کیٛاہ تام پارلر، کم تام سوٗٹ، کم تام بوٗٹ۔ پتہٕ ییٚلہِ خانٛدر گژھان، أمِس ما 2 ؤرین، 3 ؤرین بنان بچے، بس پتہٕ چھِ یہِ پھٕٹان۔ پتہٕ چھِ یہِ گژھان۔ پتہٕ چھِ یہِ دپان، واے میانہِ ربا، اب ایک اولاد مجھے عطا کر دے۔ یہ اولاد جب اس کو اللہ عطا کر دیتا ہے، پتہٕ چھِ بیٚیہِ پننٮ۪ن مشاغلن منٛز گژھان۔ پتہٕ چھِ بیٚیہِ تِمنٕے کامٮ۪ن منٛز لگان، یِم کامہِ نہٕ أمِس کرٕنۍ آسہِ۔ جوان چھُ وٕنکٮ۪ن گِنٛدان پننٮ۪ن یِمن یتھ نا صحتس، أمِس چھُ پتہ ظٲہِر ہے بہٕ روزٕ اَمی آیہِ۔ میرے جوان، جس صحت پہ تو غرور کر رہا ہے، اس صحت کا ریموٹ کنٹرول میرے ہاتھ کے، میرے رب کے ہاتھ میں ہے، دست قدرت میں ہے، اللہ کے دربار میں ہے۔ رب چھُ دپان، اگر میں چاہوں تو تمہیں ابھی زندہ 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 تجھے زمین میں درگور کر دوں، یہ میری مرضی ہے۔ قرآن کہتا ہے، اذا السماء انفطرت واذا الكواكب انتثرت۔ دوٚپُن، ییٚلہِ آسمان پھاٹنایہِ ذاتِ ذوالجلال حضرت، تٔمی ؤنِم گۄڈٕ، اللہ تعالیٰ چھُ وَنان، کل من علیہا، دوٚپُن، سورُے دُنیا کیٛاہ گژھِ؟ ملیا میٹ، نیست نابود۔ خدایا، بچہِ کیٛاہ؟ دوٚپُن، ویبقی ربک ذو الجلال والاکرام۔ تتہِ اگر بچہِ، سُہ چھُ صرف نامِ پاکِ ذاتِ حضرت قرآن۔